السلام علیکم، وارے چھِو، خۄش پٲٹھۍ چھِو؟ بہٕ چھُس تُہُنٛد میزبان صوفی سر مومِن۔ آز کرو أسۍ کتھ خوٗبصوٗرتی ہٕنٛز۔ خوٗبصوٗرتی ہٕنٛز کتھ چھےٚ امہِ موٗجوٗب کرٕنۍ، خوٗبصوٗرتی اگر أسۍ وٕچھو اِنگلِش پٲٹھۍ وٲڈٕس، تتھ یِن واریاہ وٲڈٕس، لیکن ایکارڈنگ ٹُو گرٛیمر ییٚلہِ أسۍ کتھ کرو خوٗبصوٗرتی ہٕنٛز، گرٛیمر چھُ دِوان خٲلی ژور وٲڈ، دپان چھُ یِمن ژورن وٲڈن چھِ الگ یوٗز۔ تِم یوٗزز وٕچھو أسۍ آز یتھ ویٖڈیوَس منٛز۔ امہِ برونٛہہ اگر تُہۍ یہِ ویٖڈیو یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ چینل سبسکرایب۔ اگر یِہوٚے ویٖڈیو تُہۍ فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو تُہۍ یہِ سون فیس بُک پیج فالو۔ تیٚلہِ کرو أسۍ سٹارٹ، وٕچھو تِم ژور وٲڈ کم چھِ۔ آج ہم جانیں گے چار ورڈز کے بارے میں۔ چار ورڈز کو گرامر وہیں سے رول اپلائی کرتا ہے۔ یعنی زِ یَتھ منٛز گۄڈٕنیُک وٲڈ pretty, as the per of speaking، ییٚلہِ أسۍ سپیٖکِنٛگ چھِنہ کَران، اگر أسۍ سپیٖکِنٛگ منٛز پرٛٹی وٲڈ یوٗز کَرو، کَتھ باتھ کَرو کٲنٛسہِ سۭتۍ، أسۍ چھِ مطلب تَتٮ۪ن کَران جُملہٕ یوٗز، یَتھ جُملَس میٖنِنٛگ چھُ نیران، لیکِن ایکارڈنٛگ ٹُو گرٛیمَر چھُ سُہ آسان بالکل غلط۔ ژٕ ما وَنہٕ ہَن، "He is a pretty man"، وَنکھٕ؟ ژٕ وَنہٕ ہَن نہٕ یہِ، "مومِن is pretty" یا "Boys are pretty"۔ ہاں، باسان چھُ جُملہٕ چھُ ٹھیٖک، لیکِن ایکارڈنٛگ ٹُو گرٛیمَر روٗل چھُ دَپان، یُس ہسا پرٛٹی چھُ، یہِ ہسا چھُ یوٗز گژھان اونلی فار فیٖمیل۔ یہِ چھُ اونلی گژھان فیٖمیلَس سۭتۍ یوٗز، یَتھ منٛز گۄڈٕنیُک چھُ یِوان گٔرل، فیٖمیل چھِنہ یِوان گٔرل، فیٖمیلَس منٛز یی ووٗمَن، ٹھیٖک چھا؟ پَتہٕ ہسا چھُ یہِ پرٛٹی وٲڈ یوٗز گژھان فیسَس سۭتۍ تہٕ آیَس سۭتۍ۔ یِم آیِز، تَتھ منٛز ہیٚکہِ میل تہِ یِتھ، فیٖمیل تہِ یِتھ۔ ییٚلہِ أسۍ آیزَن ہٕنٛز کَتھ کَرو، بیٚیہِ فیسٕچ کَتھ کَرو، تَتھ منٛز ہٮ۪کَن بیٚیہِ زٕ یِتھ، سٕمایل تہِ تہٕ ہیئر، مَس، ٹھیٖک چھا؟ چاہے پَتہٕ سُہ لٔڑکہٕ سُنٛد ٲسۍتَن، چاہے سُہ پَتہٕ کورِ ہُنٛد ٲسۍتَن، لیکِن زیادٕ دھیان چھُ اَسہِ تھاوُن، یُس ہسا پرٛٹی وٲڈ چھُ، یہِ چھُ یوٗز گژھان اونلی فار فیٖمیل، یہِ ہسا چھُ گژھان فیٖمیلَن سۭتۍ یوٗز۔ تَمہِ پَتہٕ چھُ یہِ گژھان تھِنٛگسَن سۭتۍ یوٗز، تھِنٛگسَس منٛز یی فٕلاوَر، یا تھِنٛگس، چیٖزَن منٛز یِن واریاہ کینٛہہ۔ تَمہِ پَتہٕ نیچَر، نیچرَس منٛز یِن تہِ واریاہ کینٛہہ۔ نیچَر یوٗتاہ چھُ، اَسہِ چھُ ایٚگزامپٕل، مطلب شارٹَس منٛز تھٲومٕژ کولڈ، ٹھیٖک چھا؟ ایٚگزامپٕل تحت سَمجھو أسۍ، أسۍ چھِ وَنان، "You are pretty"۔ ییٚلہِ مےٚ کٔر نا کَتھ، "You are pretty"، ییٚلہِ مےٚ ووٚن، "You are pretty"، یعنی زِ ژٕ چھُکھ کوٗر، ژٕ ما آسَکھ وۄنۍ لٔڑکہٕ۔ بہٕ ما وَنَے ژےٚ، "ہے، you are pretty"۔ اگر ژٕ لٔڑکہٕ آسَکھ، بہٕ وَنَے ژےٚ، "You are pretty"، ژٕ وَن مےٚ، نہ، بہٕ وَنَے نہٕ ژےٚ کینٛہہ، بہٕ وَنَے ژےٚ، "You are pretty"، ژٕ چھُکھ کوٗر، ٹھیٖک چھا؟ تَوَے ووٚنُے مےٚ ژےٚ پرٛٹی وٲڈ تہٕ یوٗ چھُ کوٗر، چھا ٹھیٖک؟ Nilofar is pretty، یُس نیلوفر چھِ نا، سُہ چھُ فیٖمیل۔ کیٛاہ چھِ؟ سُہ چھُ فیٖمیل۔ تَوَے کوٚر مےٚ یوٗز پرٛٹی، تَوَے کوٚر مےٚ یوٗز نیلوفر۔ نیلوفر چھِ فیٖمیل، ٹھیٖک؟ تَمہِ پَتہٕ ووٚن مےٚ، "She has a pretty face"۔ دوٚپ نا مےٚ اوٚتام، یہِ چھُ فیسَس سۭتۍ تہِ یوٗز کَران، لیکِن یَتھ کوٚر مےٚ شی یوٗز۔ مےٚ دوٚپ خاص طور پر چھِ یہِ یوٗز گژھان عام طور پر زیادٕ فیٖمیلَن سۭتۍ۔ ییٚلہِ وۄنۍ مَردَن ہٕنٛز تہِ کَتھ یی، تَتَن یِن تھوڑا بہت، تیوٗتاہ تہِ چھِنہٕ گژھان کینٛہہ۔ تہٕ مےٚ باسان ہَتھ منٛز 2% یا 4% یا 10% گژھِ یوٗز فیس، آیِز، ہیئر تہٕ سٕمایلَس سۭتۍ۔ ییٚلہِ مَردٕ سٕنٛز سٕمایل أسۍ وَنو، ییٚلہِ مَردٕ سٕنٛز أسۍ کَتھ کَرو، ہیئرٕچ، مَسٕچ کَتھ کَرو لٔڑکہٕ سٕنٛز، آیِز، أچھَن ہٕنٛز کَتھ کَرو لٔڑکہٕ سٕنٛز، فیسٕچ، بٕتھِچ کَتھ کَرو، مگر لٔڑکہٕ سٕنٛز، ٹھیٖک چھا؟ ییٚلہِ وۄنۍ کورِ ہٕنٛز کَتھ آسہِ نا چَلان، کورِ ہٕنٛز کَتھ، تَتَن چھُ ضروٗری یوٗز کَرُن پرٛٹی۔ کورِ ہُنٛد مطلب یَتھ منٛز کورِ ہٕنٛدۍ سٲلِم تان یِن، أچھ، آے، تمام کینٛہہ، ٹھیٖک؟ تَمہِ پَتہٕ وٕچھو، "She has a pretty face"، تٔمِس ہسا چھُ واریاہ خوٗبصوٗرت، مےٚ ووٚن نا پرٛٹی چھُ خوٗبصوٗرت، خوٗبصوٗرت فیس، ٹھیٖک چھا؟ "This flower is pretty"، یُس ہسا پوش چھُ، سُہ کیٛاہ چھُ؟ خوٗبصوٗرت۔ "It is pretty cold"، ہتا تۭر آسہِ واریاہ، مگر چھُ پرٛٹی، تُہۍ ؤنۍتو، ہاں؟ گوٚو کولڈَس سۭتۍ تہِ کوٚر اَسہِ یوٗز پرٛٹی۔ یُس پرٛٹی چھُ نا، یہِ کوٚر اَسہِ وۄنۍ نیچرَس سۭتۍ تہِ یوٗز۔ مےٚ ووٚن نا گۄڈٕ، یہِ چھُ گژھان نیچرَس سۭتۍ یوٗز، تھِنٛگسَس سۭتۍ یوٗز تہٕ بیٚیہِ فیٖمیلَس سۭتۍ یوٗز۔ گویا کہِ پرٛٹی وٲڈ چھِ گژھان فیٖمیلَس سۭتۍ یوٗز، فیٖمیلَس سۭتۍ یوٗز، تھِنٛگسَس سۭتۍ یوٗز تہٕ نیچرَس سۭتۍ یوٗز، ٹھیٖک چھا؟ تَمہِ پَتہٕ چھُ گارجَس، دوٚیِم وٲڈ گارجَس۔ اگر بہٕ وَنہٕ گارجَس کَتھ چھِ وَنان، تُہۍ تہِ ؤنِو گارجَس میٖنِنٛگ گوٚو خوٗبصوٗرتی۔ وٕچھ اَتہِ کیٛاہ چھِ گژھان۔ یُس ہسا گارجَس چھُ نا، یہِ تہِ چھُ گژھان آیِز سۭتۍ یوٗز، ٹھیٖک، وایِس، ٹھیٖک، ہیئر، ٹھیٖک، سٕمایل۔ مگر اَتھ منٛز گژھن یِمَن چیٖزَن منٛز فیٖمیل تہٕ میل دۄنوَے یوٗز۔ لیکِن ییٚلہِ کَتھ آسہِ چَلان آیزَن، أچھَن ہٕنٛز، وایِس، مطلب آوازِ ہٕنٛز، ٹھیٖک، ہیئر، مَستٕچ، تہٕ سمایل۔ گویا کہِ ییٚلہِ ہسا یِمن ژورن ہٕنٛز کتھ آسہِ چلان، تتہِ یی فیٖمیل تہِ تہٕ میلن ہٕنٛز تہِ، ٹھیٖک؟ سُہ گژھِ وٲڈ یوٗز گارجس۔ لیکن تَمہِ پتہٕ چھُ دھیان تھاوُن، یہِ گارجس وٲڈ چھُ عام طور زیادٕ پہن یوٗز گژھان کمن سۭتۍ؟ فیٖمیلس سۭتۍ۔ مطلب فیٖمیلس سۭتۍ چھُ پٔرفیکٹ یہِ یوٗز گژھان۔ میل کتہِ؟ أسۍ ٲسۍ دۄہے پتھ۔ تہٕ فیٖمیل یوٗز اونلی، یُس ہسا گارجس وٲڈ چھُ، یہِ چھُ گژھان فیٖمیلن سۭتۍ یوٗز، باقٕے نہٕ کٲنٛسے سۭتۍ۔ بیٚیہِ ہسا تھِنٛگسن سۭتۍ، چیٖزن سۭتۍ، بیٚیہِ ہسا نیچرس سۭتۍ۔ ٹھیٖک، ایٚگزامپٕل دِژ مےٚ، Mary is gorgeous۔ یُس ہسا میری چھُ، یہِ چھِ فیٖمیل۔ کیٛاہ چھِ؟ Female. She is tall، سۄ ہسا چھِ زیٖٹھ، مگر کُس؟ شی۔ شی چھِ فیٖمیل، یہِ چھِ کوٗر، ٹھیٖک، اینڈ گارجس، بیٚیہِ ہسا خوٗبصوٗرت۔ ٹھیٖک، the weather، مےٚ دوٚپ نا گۄڈَے نیچرٕچ کَتھ چھِ گژھان اَتھ منٛز، یہِ گارجس وٲڈ چھِ أسۍ نیچرَس سۭتۍ تہِ یوٗز کَران۔ The weather was gorgeous، یُس ویدر، موسم ہسا چھُ واریاہ خوٗبصوٗرت۔ What a gorgeous sunset۔ ٹھیٖک چھا؟ آو تۄہہِ سمجھ؟ گوٚو یہِ چھُ گژھان نیچرَس سۭتۍ تہِ یوٗز تہٕ تھِنٛگسَن سۭتۍ تہِ یوٗز، بیٚیہِ عام طور زیادٕ پَہَن یوٗز گژھان فیٖمیل، not میل۔ ییٚلہِ میلٕچ کَتھ واتہِ، تیٚلہِ گژھِ، ییٚلہِ أسۍ موٚہنی سٕنٛز کَتھ کَرو یا بایزَن ہٕنٛز کَتھ کَرو، تیٚلہِ گژھِ بایزَن ہٕنٛدٮ۪ن أچھَن سۭتۍ یوٗز، وایسہِ سۭتۍ یوٗز، ہِیَر، مَستَس سۭتۍ یوٗز، سمایل، بیٚیہِ ہسا لٔڑکہٕ سُنٛد اَسُن آسہِ، تیٚلہِ کَرو أسۍ یوٗز۔ ییٚلہِ لٔڑکہٕ سٕنٛز پوٗرٕ کَتھ آسہِ چَلان، تیٚلہِ گژھِ نہٕ یہِ یوٗز کینٛہہ، تیٚلہِ گژھِ یوٗز فیٖمیل۔ ٹھیٖک چھا؟ تَمہِ پَتہٕ چھُ بیٛاکھ وٲڈ، ترٛیٚیِم وٲڈ بیوٗٹِفُل۔ یُس بیوٗٹِفُل چھُ، تَتھ اگر أسۍ میٖنِنٛگ نِکالو، کَڑوس، تَتھ چھُ نیران خوٗبصوٗرتی ہُنٛد۔ چھا ٹھیٖک؟ بیوٗٹِفُل۔ وٕچھِو بیوٗٹِفُلَس کَتھ سۭتۍ یوٗز گژھان؟ یہِ چھُ اونلی یوٗز گژھان کٔمِس سۭتۍ؟ فیٖمیل۔ فیٖمیل۔ ییٚتہِ تہِ فیٖمیلٕے۔ تُہۍ ؤنۍ تو لٔڑکہٕ کَتہِ؟ لٔڑکہٕ ٲسۍ دۄہَے پَتھ۔ کیٛاہ ٲسۍ؟ لیڈیٖز ٲس فٔسٹ، جَنٹٕس کیٛاہ؟ لاسٹ۔ دۄہَے آے ییٚتہِ تہِ پَتھٕے۔ تہٕ فی الحال یُس بیوٗٹِفُل وٲڈ چھُ، سُہ تہِ چھُ گژھان فیٖمیلَس سۭتۍ یوٗز۔ مگر لٔڑکہٕ کوٚت کٔرِ؟ لٔڑکَن سۭتۍ تہِ چھا کینٛہہ یوٗز گژھان کِنہٕ کِہیٖنۍ؟ اَسہِ کَم گۄناہ کٔرۍ یار۔ وۄنۍ چھِ فیٖمیل، ہے تُہۍ ما گابرِو، تۄہہِ تہِ یِیو۔ فیٖمیل یُس چھِ، سُہ چھِ یوٗز گژھان، مطلب بیوٗٹِفُل چھُ یوٗز گژھان فیٖمیلَس سۭتۍ۔ ترٛٲیِو تُہۍ لٔڑکہٕ فی الحال أتی۔ تَمہِ پَتہٕ وٕچھو أسۍ یہِ بیوٗٹِفُل وٲڈ کَتھ سۭتۍ چھُ یوٗز بیٚیہِ گژھان؟ پٕلیس۔ ییٚلہِ أسۍ یہِ جایہِ ہٕنٛز کَتھ کَرو نا، جایَن ہٕنٛز، مطلب زیادٕ طور پر چھِ وَنان جایَن ہٕنٛز۔ ییٚلہِ أسۍ کُنہِ جایہِ ہٕنٛز کَتھ کَرو، تَتھ سۭتۍ چھِ یوٗز گژھان بیوٗٹِفُل۔ ییٚلہِ أسۍ چیٖزَن ہٕنٛز کَتھ کَرو، تَتھ سۭتۍ چھِ یوٗز گژھان بیوٗٹِفُل۔ ٹھیٖک، ییٚلہِ أسۍ نیچرٕچ تہِ کَتھ کَرو، تَتہِ تہِ چھِ یوٗز گژھان بیوٗٹِفُل۔ گویا کہِ اگر أسۍ یِمَن ترٛٮ۪ن وٲڈَن نظر دِمو نا، بیوٗٹِفُل، گارجَس تہٕ پرٛٹی، یِم ترٛٮ۪نؤنی ہُنٛد یوٗز چھِ ہِوی۔ کیٛاہ چھِ؟ چھِنہ؟ اَتھ منٛز چھِ ترٛٮ۪نؤنی ہٕنٛدۍ یوٗز فیٖمیل، اونلی فیٖمیل۔ پَتہٕ چھِ باقٕے یِوان نیچر، تھِنٛگٕس یا بیٚیہِ چیٖز کینٛہہ، پٕلیس وٕلیس، سُہ تہِ چھِ الگ کَتھ۔ ٹھیٖک، ایٚگزامپٕل وٕچھو أسۍ۔ She is beautiful۔ شی کُس چھِ؟ سُہ چھِ کوٗر۔ یُس ہسا کوٗر چھِ، سُہ چھِ واریاہ خوٗبصوٗرت۔ You are beautiful۔ ییٚلہِ بہٕ وَنہٕ نا you are beautiful، زٲنۍ زِ ژٕ چھَکھ کوٗر، ژٕ چھَکھ نہٕ لٔڑکہٕ کینٛہہ۔ بہٕ وَنہٕ تیٚلہِ you are beautiful ییٚلہِ ژٕ کوٗر آسَکھ، بہٕ وَنَے ژےٚ you are beautiful۔ ٹھیٖک، گوٚو یہِ تہِ چھِ فیٖمیل۔ گوٚو أسۍ چھِ کَران یہِ beautiful word use according to grammar rule فیٖمیلَس سۭتۍ۔ اگر أسۍ یہِ بیوٗٹِفُل وٲڈ یوٗز کَرہاو بایزَن سۭتۍ، کٔمی گژھِ ہا کینٛہہ؟ نہ سا، یہِ گژھِ نہٕ بایزَن سۭتۍ یوٗز کینٛہہ، تِکیٛازِ یہِ چھِ گرٛیمرَن اورَے روٗل دیُتمُت، دوٚپُن یُس ہسا بیوٗٹِفُل وٲڈ چھُ، سُہ چھُ أسۍ کَران یوٗز کورٮ۪ن سۭتۍ، نہ کہِ بایزَن سۭتۍ، as the per rule of grammar۔ ٹھیٖک، یُس ہسا گرٛیمر چھُ، سُہ چھُ اورَے وَنان، یُس ہسا بیوٗٹِفُل وٲڈ چھُ، یہِ چھُ کورٮ۪ن سۭتۍ یوٗز کَرُن، نہ کہِ مردَس سۭتۍ۔ پَتہٕ girls are beautiful۔ یِم ہسا کورِ چھِ، تِم چھِ واریاہ خوٗبصوٗرت۔ ٹھیٖک، گوٚو یُس ہسا گٔرلٕز چھِ، سُہ تہِ چھُ female. Srinagar is a beautiful place۔ مےٚ دوٚپ نا گۄڈَے، یُس ہسا مطلب بیوٗٹِفُل وٲڈ چھُ، یہِ چھُ یوٗز گژھان پٕلیسَن سۭتۍ، جایَن سۭتۍ۔ آو حظ تۄہہِ سَمٕجھ؟ گوٚو یُس Srinagar is a beautiful place، یُس سرینگر چھُ نا، سُہ چھُ جاے اَکھ مگر خوٗبصوٗرت۔ ٹھیٖک، what a beautiful house۔ اوہ اوہ، کیٛاہ شاندار گَرٕ چھُ۔ آو نا چیٖز تہِ، تھِنٛگٕس تہِ آو۔ ٹھیٖک، ہاوُس گوٚو چیٖز۔ This rose is beautiful۔ آو بیٚیہِ چیٖز، یہِ روز ہسا چھِ خوٗبصوٗرت۔ تَمہِ پَتہٕ چھِ لاسٹ وٲڈ ہینڈسم۔ اگر أسۍ ہینڈسمَس معنی کَڑو، سُہ تہِ گوٚو خوٗبصوٗرتٕے۔ لیکِن اگر أسۍ اِنٛگلِش پٲٹھۍ وٕچھو، اَتھ چھُ نیران گُڈ، نایِس تہٕ ہیوٗج۔ تھٲیتو نظر۔ یَتھ منٛز چھُ وَنان ہینڈسَمَس منٛز ہسا، ہینڈسَم یُس وٲڈ چھُ، سُہ چھُ گژھان یوٗز اونلی فار میل۔ سُہ ہسا چھُ میل۔ وۄنۍ آیہِ لٔڑکہٕ۔ أسۍ چھِ دۄہَے پَتھ، ٲسۍ نا أسۍ دۄہَے پَتھ؟ فی الحال، بہرحال، یُس ہسا ہینڈسَم چھُ، سُہ چھُ میلَس سۭتۍ، سُہ چھُ میلَس منٛز چھُ یِوان باے تہٕ گایز، ٹھیٖک چھا؟ ییٚلہِ أسۍ لٔڑکَن ہٕنٛز کَتھ کَرو، تیٚلہِ کَرو أسۍ یوٗز وٲڈ ہینڈسَم، ٹھیٖک؟ تَمہِ پَتہٕ تھوڑا بہت سیلری، بیٚیہِ ہسا چھِ یوٗز گژھان سیلری سۭتۍ، مگر اونلی فار بایز۔ ییٚلہِ بیٚیہِ پرٛافِٹ، اونلی فار باے۔ یُس ہسا ہینڈسَم وٲڈ چھُنہ، ہینڈسَم وٲڈ، یُتھُے تُہۍ ہینڈسَم وٲڈ ٲسِو بوٗزان یا لٔڑکہٕ سٕنٛز کَتھ ٲسِو کَران، تُہۍ ٲسِو یوٗز کَران ہینڈسَم، تِکیٛازِ ہینڈسَم چھُ اونلی یوٗز فار بایز۔ یہِ چھُ بایزَن ہِنٛدِ خٲطرٕ، یہِ چھُ لٔڑکَن ہِنٛدِ خٲطرٕ، میل، یہِ چھُ میل سٕنٛدِ خٲطرٕ، بَس، بیٚیہِ چھُنہٕ کینٛہہ۔ ایٚگزامپٕل وٕچھو، Momin is handsome۔ یُس ہسا مومِن چھُ، سُہ چھُ مگر لٔڑکہٕ، سُہ کیٛاہ چھُ؟ سُہ چھُ handsome. Boys are handsome۔ Boys کیٛاہ چھِ؟ لٔڑکہٕ، boys are handsome۔ ٹھیٖک چھا؟ مےٚ چھُ پارٹ 1A یَس منٛز ووٚنمُت پراپر ناونَس منٛز یِتھَے کٔنۍ سینٹینس اکھ زٕ دِتمٕتۍ۔ تَتہِ چھُ مےٚ ووٚنمُت، Momin is beautiful۔ تُہۍ ؤنۍتو وۄنۍ، یہِ چھا صحیح سینٹینس؟ بیٛاکھ چھُ مےٚ ووٚنمُت، boys are beautiful۔ تُہۍ ؤنۍتو مےٚ، یُس مےٚ تَتٮ۪ن یوٗز سینٹینس چھُ کوٚرمُت پارٹ 1A یَس منٛز، پراپر ناوُن تہٕ کامن ناونَس منٛز، تُہۍ ؤنۍتو تَتہِ چھا یہِ سُہ ٹھیٖک سُہ سینٹینس؟ ٹھیٖک چھا؟ سُہ دیٖزیو تُہۍ کمنٹس منٛز جواب، ٹھیٖک؟ تَمہِ پَتہٕ وٕچھو أسۍ، you are very handsome man۔ ییٚلہِ مےٚ ووٚن نا، you are very handsome man، گویا کہِ ژٕ چھُکھ لٔڑکہٕ، مےٚ ووٚنُے ژےٚ، you are very handsome man، ہے، ژٕ چھُکھ واریاہ خوٗبصوٗرت، ٹھیٖک؟ پَتہٕ وٕچھو أسۍ سیلری سۭتۍ کِتھ کٔنۍ چھُ یوٗز گژھان۔ He draws a handsome salary۔ ہے، سُہ کیُتھ سُہ اَصٕل سیلری نِوان۔ آو نا وۄنۍ، مگر لٔڑکہٕ۔ He draws a handsome salary۔ ہاں، تنخواہ، ٹھیٖک۔ We got handsome profits۔ اَسہِ ہا میلیو واریاہ اَصٕل فٲیدٕ۔ ییٚلہِ لٔڑکَن ہٕنٛز کَتھ، أسۍ ہسا واریاہ لٔڑکہٕ ییٚتہِ۔ بہٕ وَنان، we got handsome profits۔ توٚروٕ فِکرِ؟ یُس ہسا یہِ چھُنا ہینڈسَم وٲڈ، یہِ چھُ بایز اونلی یوٗز۔ ییٚلہِ تہِ تۄہہِ بایزَن ہٕنٛز کَتھ آسیو کَرٕنۍ، تُہۍ کٔرۍزیو یوٗز ہینڈسَم وٲڈ، ٹھیٖک چھا؟ ییٚلہِ وۄنۍ کورٮ۪ن ہٕنٛز کَتھ آسہِ کَرٕنۍ، تیٚلہِ کٔرۍزیو تُہۍ یوٗز پرٛٹی، گارجَس، بیوٗٹِفُل۔ ٹھیٖک؟ آو تۄہہِ سَمٕجھ؟ یِم ٲسۍ آز ژور وٲڈ، یِمَن ہٕنٛدۍ روٗل گرٛیمَر چھُ اورَے ایپلاے کَران۔ یہِ چھُ گرٛیمرُک روٗل۔ گرٛیمَر چھُ وَنان پرٛٹیَس چھِ یِم روٗل، گارجَسَس یِم روٗل، بیوٗٹِفُلَس یِم روٗل۔ یِمَن ترٛٮ۪ن ہٕنٛدۍ روٗل چھِ مطلب سیم، ٹھیٖک چھا؟ ییٚمیُک روٗل چھُ ڈِفرَنٛٹ، ییٚمیُک چھُ صرف ہینڈسَم چھُ صرف یوٗز گژھان اونلی فار بایز، ٹھیٖک؟ وۄنۍ آسنو تۄہہِ اَصٕل پٲٹھۍ یِم ژور وٲڈ سَمٕجھ آمٕتۍ۔ وۄنۍ تھاوٕ بہٕ تُہٕنٛدِ موٗجوٗب ییٚتٮ۪ن زٕ ژور سینٹینس، یَتھ منٛز بہٕ زٕ آپشن تھاوٕ، اکھ آسہِ غلط، بیٛاکھ آسہِ صحیح، اکارڈِنٛگ ٹُو گرٛیمَر روٗل۔ مےٚ ہٲے نا تَنہِ یہِ گرٛیمَر روٗل چھِ یِمَن ژورَن وٲڈَن الگ الگ یوٗزِز وَنان۔ گرٛیمَر چھُ وَنان، یِم ژور وٲڈ چھِنا، یِمَن کٔرِو پَنٕنۍ پَنٕنۍ یوٗز۔ بہٕ وٕچھِ آز تۄہہِ اووا سَمٕجھ۔ گۄڈٕنٮ۪تھ وَنہٕ بہٕ، he is pretty یا handsome۔ اَتھ منٛز چھُو تۄہہِ دیُن جواب، سُہ چھا he is pretty، یا چھُ وَنُن تۄہہِ سُہ چھُ he is pretty، ٹھیٖک، نَتہٕ چھُ تۄہہِ وَنُن he is handsome۔ تۄہہِ چھُو یہِ سینٹینس مےٚ اورَے دیُن بَنٲیِتھ کومنٹَس منٛز، بہٕ وٕچھِ ہا تۄہہِ یہِ آوٕ سَمٕجھ گرٛیمَر کیٛاہ چھِ یِمَن ژورَن وٲڈَن یوٗز وَنان as the rule of grammar۔ ٹھیٖک، دوٚیِم، he has handsome یا gorgeous voice۔ تۄہہِ چھُ یِمو دۄیو منٛز کَرُن یا ہینڈسَم چوٗز یا گارجَس، ٹھیٖک چھا؟ ترٛیٚیِم، girls are handsome یا beautiful۔ ٹھیٖک چھا؟ ژوٗرِم، girls are pretty یا بیوٹی یا ہینڈسَم۔ پوٗنٛژِم، this garden, is handsome یا گارجس۔ یِم پانٛژھ سینٹینس تھٲے مےٚ، بہٕ وٕچھ کۭتیٛاہ دِن صحیح جواب، تِکیٛازِ ایکارڈنگ ٹُو گرٛیمر روٗل، اگر تُہۍ ؤنِو "He is pretty", meaning نیرِ، لیکن گرٛیمر چھُنہٕ وَنان پرٛٹی کٔرِو یوٗز کَمَن سۭتۍ، ہُمَن سۭتۍ یا یِمَن سۭتۍ۔ بہٕ وَنو نہٕ تۄہہِ یورَے آنسَر وۄنۍ کینٛہہ، تہٕ تُہۍ دِیِو یِمَن ژورَن یا پانٛژَن سینٹینسَن اورَے آنسَر۔ اُمید چھِ کَران تۄہہِ آسِوٕ یہِ سون ویٖڈیو پَسنٛد آمُت۔ اگر وۄنۍ پَسنٛد آو نا، تیٚلہِ چھُ کَرُن لایِک، بیٚیہِ کٔرۍتو شِیر، بیٚیہِ کٔرِو کومٮ۪نٛٹ، بیٚیہِ دِیِو یہِ، بٲگرٲیِو پنٛنٮ۪ن دوستَن، ہٲیِو یِم ژور وٲڈ ہسا چھِ ویٖڈیو پَسنٛد آمُت۔ تہٕ بہٕ میلو تۄہہِ بیٚیہِ کُنہِ ٹاپِکَس منٛز اِنشاءاللہ جلدی۔ توٚتام چھُ تۄہہِ سارنٕے میٛانہِ طرفہٕ السلام علیکم۔